اللہ اللہ، وٕنکٮ۪ن کِس دورس منٛز کیٛاہ گژھان؟ وٕنکٮ۪ن کِس وقتس منٛز کیٛاہ گژھان؟ میٲنۍ بیٚنہِ آسان سڑکن پٮ۪ٹھ وُریانٕے غٲر مردن سۭتۍ کتھٕ کران، لیکن کوئی کچھ کہنے والا نہیں ہے۔ یِمن کیازِ نہٕ کانٛہہ ونان، میانیو عزیزو؟ مولا کیازِ نہٕ یِمن ونان کینٛہہ؟ بویا کیازِ نہٕ ونان یِمن کینٛہہ؟ آز چھُ وقتٕے، ہیں؟ آج تو آخر زماں ہے۔ یا دِژ بشارت میٲنۍ حضور صلی اللہ علیہ وسلم۔ دوٚپُن، او میانیو عزیزو، ایک وقت آئے گا، ییٚلہِ کورِ آسن وُریانٕے، یا لاگن تِم تیُتھ لباسا یُس تُہُنٛد جسم آسہِ، میانیو عزیزو، غٲر مرد آسہِ تِہُنٛد جسم وٕچھان۔ لیکن عزیزو، کیا کریں اس دور کو؟